پتا ہے پوری دنیا کو۔ ژےٚ وَنَے گۄڈٕنیتھٕے، ستار تار کُس چھُ؟ اے، بتانے کی ضرورت۔ دٔستی وَن۔ پورے قوم کو پتا ہے۔ آز کَرِ میانہِ بدلہٕ سلام جنابِ ببر شیر صٲب۔ ببر شیر صٲب، کر سا سلام ژٕ لُکن۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تھاو حظ ببر شیر صٲب، تھٲیِو، تھٲیِو، تھٲیِو۔ تِمو بوٗز مےٚ سلام۔ تہٕ آز چھِ أسۍ تِمن منڈیر کلن ہٕنٛز کتھ کران۔ چلو بات کرتے ہیں فیاض احمد ڈپٹی سرپنچ کی۔ وۄنۍ ترٛاوو أسۍ کینٛہہ سوال فیاض احمد ڈپٹی سرپنچس۔ فیاض احمد سرپنچ صٲب، اَسہِ کیٛاہ سا چھِ ییٚتہِ بِل یِوان زیادٕ۔ ژٕ کر تہٕ گورمنٹس کانٛہہ زارٕ پارا، اَسہِ ہا بِل یارٕ کم، أسۍ کٔرِکھ خراب۔ بہٕ کَرٕ ٹیٖچرَن سۭتۍ گُزٲرِش، یِم کَرِ کٲم، کَرِ فیٖس معاف یِمَن۔ فیٖس کَران معاف ٹیٖچرَن۔ آ، اگر یِم بَچَن کَرن فیٖس معاف۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، بَچَس کۄس بجلی بِل ٲس یِوان؟ نہ، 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 یہِ چھُنہٕ کَرُن کینٛہہ۔ سوالَس چھُ سیوٚد پٲٹھۍ جواب دیُن، آرام سان، بِنا ٹینشن۔ ژٕ درٛاو گۄڈٕنِکسٕے سوالَس فیل، تہٕ کَم سوال ترٛاوے ژےٚ بہٕ ییٚمہِ اسمبلی پٮ۪ٹھ یار؟ فیاض احمد سکارپیو صٲب، اورٕ یی میون یار جنڈٕ لہراونہِ، تٔمِس کٔرۍ زِ اَصٕل پٲٹھۍ استقبال، سُہ چھُ میون خاص یار۔ تٔمِس وَنو أسۍ یورٕ، سُہ کَرون أسۍ واپس۔ أسۍ کَرون لیفٹہٕ پٮ۪ٹھٕ واپس۔ کیٛاہ، سُہ کَرون أسۍ لیفٹہٕ واپس، تٔمِس وَنو یور پَکنہٕ برونٛٹھ کِہیٖنۍ۔ واپس کیٛازِ کَڑِ ہن؟ آپ کی مرضی ہے، آپ تو ڈپٹی سرپنچ ہو نا، آپ کی مرضی ہے۔ فیاض احمد سکارپیو صٲب، چٲنِس خدمتس منٛز یی بیٛاکھ اکھ سوال ترٛاونہٕ۔ اگر أسۍ لیپٲڈس چھِ ییٚتہِ ونان سٕہہ، تُہنٛز خانٛدارنہِ کیٛاہ چھِ ونان کٲشِر پٲٹھۍ؟ تٔمِس کیٛاہ چھِ ونان؟ سٕہہ۔ تٔمِس چھِ ونان سیمٲنۍ۔ دوٚیمِس سوالس فیل۔ فیاض احمد سکارپیو صٲب، ژےٚ کیٛاہ سا اوسُے راتھ جان ڈارن کٔمۍ تانٮ۪تھ ووٚنمُت، ژٕ کیٛاہ سا چھُکھ پاگل؟ چٲنۍ کیٛاہ رایا چھِ اتھ منٛز تہٕ ژٕ ہٮ۪ککھ وٕنکیٚس ؤنِتھ؟ تحصیل رفیع آباد، حلقہ یِوان ٹُنڈوٗ سا۔ یُس یہِ جان پاگل چھُ، جان پاگل چھُ، أمِس چھا پتہ پنٕنۍ پنٕنۍ بہٕ کَس چھُس، یہِ ہسا چھُ پاگل۔ أمِس چھا پتہ پنٕنۍ پنٕنۍ؟ أمِس چھا پتہ وۄنۍ یہِ کیٛاہ چھُ؟ بہٕ کِس ڈپٹی سرپنچ چھُس۔ اوہ، ڈپٹی سرپنچ۔ چلو، نظر چھِ اَسہِ وۄنۍ ترٛاوٕنۍ تٔمِس فنکارس پٮ۪ٹھ، ییٚمِس زن ناو چھُ جنابِ ببر شیر صٲب۔ ببر شیر صٲب، تھٲیتو تشریٖف۔ بوٗزتو گۄڈٕنیُک سوال۔ ببر شیر صٲب، وَن تہٕ گۄڈٕنیتھ، ژےٚ اوسُے راتھ لُکن نِش کوٚرمُت رِکویسٹ، ژٕ وَن مےٚ نِش تہٕ بہٕ وَنہٕ چانٮ۪ن یِمن فین فالوئنگ چھِ ژےٚ لاکھوں کے تعداد۔ چلو، ژٕ وَن کُس دُعا چھُ کرناوُن چانہِ خٲطرٕ، چون یار چھُ وُنہِ زِندَے۔ تمام یاروں، دوستوں سے اور رفیقوں کو سے سے کے۔ چانیو کتھو سۭتۍ چھُ مےٚ یِوان أنٛدرمن کشُن۔ تُل وۄنۍ، وۄنۍ کرناوے کینٛہہ ژےٚ تہِ۔ ژھٕن بلاے۔ یہ منہ سے سپاری نکال کے بات کر رہے بابا۔ اس کے منہ میں پیدائشی سپاری ہے، یہ توتلا ہے۔ میرا ریکویسٹ یہی ہے ان سے، میرے لیے صرف ایک دعا کرو کہ اللہ تعالیٰ سے میرے لیے دعا مانگو۔ کون ہیں یہ لوگ؟ کہاں سے آتے ہیں یہ؟ کہ اللہ تعالیٰ میرے وہ ارے، کہنا کیا چاہتے ہو؟ عزت کا مقام دیا جائے۔ ختم۔ بائے بائے، ٹاٹا، گڈ بائے، گیا۔ اچھا ببر شیر صٲب، ژٕ کر خۄدایس کُن شُکر تامتھ۔ اور میں اللہ تعالیٰ سے شکریہ ادا کرتا ہوں۔ اچھا ببر شیر صٲب، چانہِ نِش تہِ چھا کانٛہہ بوٚڑ ببر شیر یتھ کشمیرس منٛز؟ غلام نبی آزاد صاحب، جو جموں کشمیر کا بڑا ببر شیر ہے۔ غلام نبی آزاد صاحب، بڑا ببر شیر۔ مگر ببر شیر صٲب، ژٕ چھُکھ ہُپٲرۍ ونان بہٕ چھُس ساروی کھۄتہٕ بوٚڑ ببر شیر، بیٚیہِ چھُ ژےٚ ناو ترٛوومُت پننِس پانس ببر شیر۔ میں تو چھوٹا ببر شیر ہوں، بڑا۔ بڑا تو وہ ہے نا، غلام نبی آزاد صاحب۔ ہیں؟ ژٕ چھُکھا لۄکُٹ ببر شیر؟ بیٚیہِ تہِ چھے کانٛہہ ببر شیر ییٚتہِ؟ مست جوک مارا رے، یہ ہنس رے ہلکٹ ہنس۔ چلو، بہٕ چھُسے ببر شیر صٲب مٲنِتھ، ییٚتہِ چھِ زٕ ببر شیر۔ اگر تُہۍ دۄنوَے اِکٹھے گٔژھِو، تہٕ ییٚتہِ گژھِ واریاہ بٔڑ ترقی، ڈیولپمنٹ گژھِ کشمیرس منٛز۔ ژٕ کیٛاہ چھُکھ اتھ بارس منٛز ونان؟ انشاءاللہ، انشاءاللہ، میں آزاد صاحب کے نقش قدم پر چلتا رہوں گا، انشاءاللہ، اللہ تعالیٰ کی مدد سے۔ میں ان کا سپاہی ہوں، آزاد صاحب کا۔ چانیو کتھو سۭتۍ چھُ گۄڈٕنیتھ یِوان أنٛدرمن کشُن تہٕ کلہٕ چھَنہٕ کتھٕے۔ تُل، کنٹِنیو، بیٛاکھ اکھ سوال وسی ژےٚ وٕنہِ تہٕ۔ اچھا، بیٛاکھ اکھ سوال آو چٲنِس خدمتس منٛز پیش کرنہٕ زِ ژےٚ کٔمۍ چھُے تھوٚمُت ببر شیر ناو؟ میں نہیں بتاؤں گا۔ لوگوں نے دیا مجھے۔ پورے جموں کشمیر کے لوگ میرے دعائیں دے رہے ہیں آج۔ وۄنۍ چھُ چٲنِس خدمتس منٛز بیٛاکھ اکھ سوال، سُہ چھُس بہٕ پانہٕ ترٛاوان۔ ژٕ کر تہٕ گورمنٹس اپیل زِ کشمیرس منٛز چھِ تِم تہِ نوجوان بِچارٕ یِم وٕنکیٚس PhD کٔرِتھ چھِ گرِ بِہِتھ۔ تِمن خٲطرٕ کیٛاہ چھُکھ ژٕ وَنان سرکارس؟ یہ بیچارے دن کو مزدوری کرتے ٹانگے پہ، شام کو کھاتے ہیں، بچوں کو کھاتے ہیں۔ کیا؟ یپٲرۍ چھُ آمُت گُل کاکنہِ خٲطرٕ تہِ سوال اکھ کڑنہٕ۔ گُل کاک، ؤنۍ تو تۄہہِ، ییٚمہِ لٹہِ یِیہ وۄنۍ یتھ کشمیٖرس منٛز تبدیٖلی؟ رَس نہٕ، رَس نہٕ واللہ۔ ببر شیر صٲب، چٲنِس خدمتس منٛز آو بیٛاکھ اکھ سوال۔ سوال نمبر چھُے ژےٚ، اگرے ژٕ زینکھ، ژٕ کیٛاہ ہٮ۪ککھ سانہِ خٲطرٕ کٔرِتھ؟ خاص کر ڈسٹرکٹ بڈگامہِ خٲطرٕ کیٛاہ ہٮ۪ککھ کٔرِتھ؟ بہٕ زِندٕ چھُس، تیٖتِس کالس کرٕ بہٕ کوٗشِش ڈسٹرکٹ بڈگامیُک نقشہٕ بدلاونٕچ۔ چاہے بہٕ ہارٕ، چاہے بہٕ، اللہ تعالیٰ بچٲیِن، زینہٕ۔ اللہ تعالیٰ رٔچھِن اگر بہٕ زینہٕ۔ یپٲرۍ چھُ آمُت اَمہٕ کاکس کوسچن، سُہ دِ اَمہِ خٲطرٕ جواب۔ اَمہٕ کاک، ؤنۍ تو تُہۍ عمر صٲبس کیٛاہ اپیل چھے ژےٚ کرٕنۍ؟ یہِ چھےٚ مےٚ اَکٕے گُزٲرِش عمر عبداللہس کرٕنۍ، اَسہِ گوٚژھ ییٚتہِ بوٚڑ پَہَن پاگل خانُک ہسپتال بنُن۔ کیٛاہ آسہِ؟ پاگل خانہٕ تہٕ پاگل خانس کیٛاہ کٲم آسہِ اَتہِ؟ وَلہ چلو، چٲنۍ فرمٲیش تہِ کرو أسۍ پوٗرٕ۔ أسۍ چھِنا ییٚتہِ چانہِ خٲطرٕ بِہِتھ ییٚتہِ نَس وٕنکیٚس۔ مدثر احمد، ٹینشن نہ ہی لینے کا، بولا نا، دھکا مکی نہیں کرنے کا، آرام سے لینے کا، چل۔ بیٛاکھ اکھ سوال چھِ أسۍ ترٛاوان وٕنکیٚس جنابِ عمر عبداللہس۔ عمر صٲب، ؤنۍ تو تۄہہِ اَسہِ کِتھ پٲٹھۍ چھُ ووٹ ترٛاوُن؟ بسم اللہ کرو، بٹن پہ انگلی دباؤ، ٹی، آواز نکلے گی۔ بسم اللہ کرو، واپس جاؤ اپنے گھر۔ کیٛاہ ووٚنُتھ ژےٚ؟ بسم اللہ کرو، بٹن دباؤ، چھی۔ چھی نہٕ کینٛہہ، ییٚمہِ ساتہٕ بارِ دُبارٕ ووٹنگ آسہِ، بہٕ دباو نہٕ کٲنٛسے بٹُن۔ فیاض احمد ڈپٹی سرپنچ، مےٚ چھُنہٕ اُہُنٛد ناو پوٗرٕ یاد کِہیٖنۍ۔ فیاض احمد ڈپٹی سرپنچس چھِ اپیل یِوان وٕنکیٚس کرنہٕ، ژےٚ کیٛاہ چھُے پنُن ناو، سُہ گژھِ سکریٖنس پٮ۪ٹھ شو۔ میرا نام ہے فیاض احمد ٹائیگر، BJP کا وائس پریزیڈنٹ بول رہا ہوں۔ ناو چھُکھ ژٕ تتھ طریٖقس منٛز ونان زن چھُ یتھ کشمیٖرس منٛز اکوے سرپنچ، زن چھُیی نہٕ باقٕے کانٛہہ، زن چھِ چانے اتھٕ یِوان کنٹرول کشمیٖر سٲنۍ کرنہٕ۔ ببر شیر صٲب، چٲنِس خدمتس منٛز آو بیٛاکھ اکھ سوال ترٛاونہٕ، ژٕ کٔمِس چھُکھ زیادٕ تر خلاف وٕنکیٚس؟ وہی کے خلاف۔ وہی تو چیئرز پہ بیٹھے ہیں۔ میں زیادہ تر تارا اور ستارہ کے خلاف ہوں۔ تارا اور ستارہ۔ میون مطلب چھُ، مےٚ چھُنہٕ تران چٲنۍ لینگویج سمجھی، تارا اور ستارہ کون ہے؟ پتا ہے پوری دنیا کو۔ ژےٚ ووٚنُے گۄڈٕنیتھٕے ستارٕ تارٕ کُس چھُ؟ یہ بتانے کی ضرورت۔ دٔستی وَن۔ پورے قوم کو پتا ہے۔ ببر شیر صٲب، یوٗتھس پننِس دِ ژٕ میسیج، تامتھ ژھانڈٕ بہٕ بیٛاکھ اکھ سوال۔ اگر درٛاو کانٛہہ تہٕ تیٚلہِ کرے بہٕ سوال، اگر نہٕ درٛاو کانٛہہ تیٚلہِ چھِ أتی ٹاٹا باے باے۔ السلام علیکم ناظرین، سٲری جگر میٲنۍ آسن ٹھیٖک۔ ویڈیو وٕچھنس سۭتۍ سۭتۍ چھُسو تۄہہِ بہٕ اَکٲے رِکویسٹ کران، چینل کٔرزیو سبسکرایب اگر تُہۍ یوٗٹیوٗبس پٮ۪ٹھ نٔے چھِو، بیٚیہِ کٔرزیو لایک تہٕ شیئر۔ اگر تُہۍ وۄنۍ فیس بُکس پٮ۪ٹھ ویڈیو چھِو وٕچھان، تیٚلہِ چھِ تتہِ تہِ لایک تہٕ بیٚیہِ کرُن فالو۔ چلو باے باے ٹاٹا، اوکے، مِلو بیٚیہِ کُنہِ منگرِس پٮ۪ٹھ، توٚتام چھُو تۄہہِ سارنٕے السلام علیکم۔